توے چھُس بہٕ اُستادن تہِ کران گُزٲرِش، ییٚلہِ تُہۍ آن لاین ٲسِو پرناوان، یہِ چھےٚ مجبوٗری۔ اصل چھُ علم آف لاین۔ وۄنۍ اگر تُہۍ آن لاین پرنٲیِو، یِمن پٮ۪ٹھ ٲسِو نظر گُزر تھاوان، اٹینڈنس ٲسِو کران، یِہُنٛد ناو ٲسِو پران۔ تِکیازِ آن لاین تہِ بنووُن تماشہٕ۔ اللہ تعالیٰ کٔرِن رحم۔ میانیو بچو اور میانیو بچیو، بہٕ چھُس تۄہہِ مخلصانہ نصیحت کران، اللہ تعالیٰ ہس کھوژِو۔ یہِ چھُ امانت، یہِ تعلیٖم، یہِ چھُ عظیٖم امانت، یہِ چھُ مقدس، یہِ تعلیٖم، اتھ کٔرِو رٲچھ۔ یہِ تعلیٖم مہ بنٲیِو جوک تہٕ تماشہٕ۔ اور مالٮ۪ن ماجٮ۪ن چھُس بہٕ گُزٲرِش کران، حٮ۪س تھٲیِو، حٮ۪س۔ اللہ تعالیٰ ہس کھوٗژِو، اللہ تعالیٰ ہس کھوٗژِو۔ بہٕ چھُس تۄہہِ ریش رٔٹِتھ گُزٲرِش کران، اللہ تعالیٰ ہس کھوٗژِو۔ ییٚلہِ نہٕ تعلیٖم پٔرۍ پٔرۍ، اللہ تعالیٰ بچٲیِن، سانٮ۪ن گرن، کٲشِر پٲٹھۍ لفظ چھُ بیوٚٹھ، ییٚلہِ سانٮ۪ن گرن ڈوٹھ پیٚیہِ، اللہ تعالیٰ بچٲیِن۔ یِم آسن تعلیٖمٕے پران، مگر کران آسن بدل۔ توے ٲسۍ زِ أمۍ سٕنٛدٮ۪ن کِتابن چیک کران، أمۍ سٕنٛدِس فونس چیک کران، بالخصوٗص گوٗگل ہسٹری، تتھ ٲسۍ زِ چیک کران، یوٗٹیوٗب ہسٹری، تتھ ٲسۍ زِ چیک کران، واٹس ایپ گروپس ٲسۍ زِ چیک کران، میسیجن ٲسۍ زِ چیک کران۔ آز چھُ کالہٕ زٮ۪وان بچہِ، پگاہ چھُ آسان أمِس پنٕنۍ چینل، یوٗٹیوٗب چینل۔ یہِ چھِ وٕچھان، یہِ چھا چینلٕے کِنہٕ یہِ چھُ بدل کینٛہہ چینل؟ یہِ چھا پرٲنی کِنہٕ یہِ چھُ ہتہٕ بل ووتمُت؟ یہِ چھا پرٲنی کِنہٕ یہِ چھُ تباہ تہٕ برباد گوٚمُت؟ پتہٕ دِکھ ژٕ سنجہِ واللہ ڈیکس تہٕ بٕتھِس، مگر سُہ وقت آسہِ گوٚمُت، سُہ وقت آسہِ گوٚمُت۔